السلام عليكم ورحمة الله وبركاته. تقبل الله منا ومنكم. اللهم انصر المسلمين في كل مكان. مےٚ چھُ ناو داوودہ سورا، بہٕ چھُس کوte d'Ivoire پٮ۪ٹھ ہے۔ تمامی اہل اسلام چھِ میانہِ طرفہٕ عید مبارک۔ السلام علیکم۔ بہٕ چھُس محمد حصری۔ بہٕ چھُس مصرُک۔ میانہِ طرفہٕ چھُ سارنٕے عید مبارک۔ أعاده الله علينا وعليكم بالخير واليمن والبركات. السلام علیکم۔ بہٕ چھُس چار اسماعیل۔ بہٕ چھُس ترکی پٮ۪ٹھٕ۔ اہلِ کٔشیٖرِ چھِ عید مبارک۔ Bayramınız mübarek olsun. السلام علیکم۔ مےٚ چھُ ناو محمد علی۔ بہٕ چھُس سیٖریُک۔ میٛانہِ طرفہٕ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن عید مبارک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس فجر وایو تھمو، بہٕ چھُس اندونیزیُک۔ میانہِ طرفہٕ چھِ سارنٕے عید مبارک، عیشو تہٕ لٔشو۔ السلام علیکم۔ مےٚ چھُ ناو حافظ علیف۔ بہٕ چھُس قزاقستان پٮ۪ٹھٕ۔ میانہِ طرفہٕ چھِ سارنٕے کٔشیٖرِ ہٕنٛدٮ۪ن لُکن عید مبارک۔ Bayramınız mübarek olsun. خۄش تہٕ خۄشحال روٗزِو۔ السلام علیکم ورحمۃ اللہ۔ بہٕ چھُس برکینا فاسو پٮ۪ٹھٕ عبدالرزاق نیوگے۔ میانہِ طرفہٕ چھُ سارنٕے عید مبارک۔ السلام علیکم۔ میانہِ طرفہٕ سارنٕے عید مبارک۔ اگر اسہِ آسہِ ہا خٲلی کورونا وایرس لاک ڈاوُن، تیٚلہِ آسو أسۍ وٕنکیٚس پوٗرٕ دُنیاہَس سۭتۍ یَتھ لاک ڈاوُنَس منٛز عیٖد مناوان۔ مگر اَسہِ چھِ پَے، اَسہِ چھِ حکوٗمت تہِ لاک ڈاوُن آسان، اسی لیے چھِ اَسہِ واریاہ کینٛہہ برداشت کَرُن تہٕ پَنٕنۍ زِندگی برونٛٹھ پَکناوٕنۍ۔ اَسہِ چھِ تَنہٕ ہِش کہِ أسۍ چھِ یَتھ مُصیٖبت کِس وقتَس منٛز اَکھ أکِس بکار یِوان۔ یِتھ کٔنۍ زَن اَسہِ وٕچھ پٔتمٮ۪ن دۄن ترٛٮ۪ن دۄہَن منٛز کِتھ کٔنۍ گٔے رۄپیہِ لَچھ واد جمع، یُس لُکو پَنٕنۍ مدد پیش کٔر۔ مگر اَتہِ چھِ یہِ تہِ سَمجھُن کہِ یہِ چھِنہٕ اَکھ گٔر کینٛہہ یُس گۄڈٕنِچ لَٹہِ کٔشیٖرِ منٛز گژھان چھِ۔ گامَن منٛز، دیہاتَن منٛز یا شہرَن منٛز اَمہِ برونٛٹھ تہِ یِم واقعہ پیش آیہِ، بیٚیہِ یِن یِم واقعہ بیٚیہِ تہِ پیش۔ اَسہِ پَزِ یِمَن خٲطرٕ تیار روزُن تہٕ بیٚیہِ یِتھَے کٲٹھۍ اَکھ أکِس بکار یُن۔ یہِ چھِنہٕ صرف غریٖبنٕے یوت خٲطرٕ فٲیدٕ آسان کینٛہہ۔ یِم أمیٖر چھِ، تِم تہِ چھِ اَکھ أکِس مدد کرنہٕ سۭتۍ پَنُن تشخص یا پَنٕنۍ آیڈٮ۪نٹی برقرار تھاوان۔ یُس سٲنِس سماجَس منٛز أمیٖر غریٖب یِم ٹیگ چھِ، یِم چھِ سٲری عٲجِز، یِم چھِ سٲری ٹیمپرری۔ أسۍ آے یَتھ دُنیاہَس منٛز ہِوی، تہٕ بیٚیہِ یِم سٲنۍ عملہٕ چھِ، تِم تہِ چھِ ہِوی۔ تِمو منٛز چھِنہٕ کٕہٕنۍ نہ کم و پیشی، نہ چھِ تِمو منٛز کانٛہہ ڈِسکاوُنٛٹ آسان۔ بیٚیہِ ییٚلہِ أسۍ ییٚمہِ دُنیا منٛز نیرو، أسۍ نیرو تَمہِ وِزِ تہِ ہِوی۔ مَرُن تہٕ زیوُن چھِ اَکھ قۄدرٔتی نِظام۔ اَتھ منٛز چھِنہٕ غمگیٖن گژھنٕچ ضروٗرت کینٛہہ۔ یِم اَسہِ دۄہ یَتھ دُنیاہَس منٛز آسَن، تِم کَڑو خۄشحٲلی سان تہٕ بیٚیہِ یِمو اَکھ أکِس بکار۔ السلام علیکم۔ بیٚیہِ اَکہِ پھِرِ میٛانہِ طرفہٕ تۄہہِ سارنٕے عیٖد مُبارک۔